بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویلکم چھُو تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ پاچہِ، یِمَن ہٕنٛز ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزیُک ویٖڈیو سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ چھِ اَسہِ ییٚتٮ۪ن نِمژٕ پاچہِ۔ یِمَن بَناوو أسۍ گۄڈٕنٮ۪تھ ییٚتٮ۪ن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ پیٖسِز یُتھُے مۄکلاوو أسۍ بَنٲیِتھ، اَمہِ پَتہٕ نِمو وۄنۍ أسۍ ییٚتٮ۪ن دانَس پٮ۪ٹھ پرٛیشَر۔ وۄنۍ چھَلہوکھ أسۍ یِم پاچہِ اَصٕل پٲٹھۍ۔ پاچہِ یُتھُے أسۍ اَصٕل پٲٹھۍ مۄکلاوو چھٔلِتھ، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ یَتھ منٛز نُن چَمچہٕ زٕ، بیٚیہِ ترٛاوو وۄنۍ أسۍ یَتھ منٛز لیٚدرِ چَمچہٕ اَکھ، رُہُن، بٲدیان پاوڈر چَمچہٕ اَکھ، دانہِ وَل پاوڈر چَمچہٕ اَکھ، بٕڈ ٲل، سَبٕز ٲل، رۄنٛگ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز پاچہِ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ تیٖتِس کالَس، ییٖتِس کالَس اَتھ گرٛٮ۪کھ یِیہِ۔ 5 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آیہِ گرٛٮ۪کھ۔ وۄنۍ کَرو أسۍ ییٚتٮ۪ن لِڈ بنٛد، دِمہوس 2 ٹُو 3 وِسلہٕ، ییٖتِس کالَس یِم پاچہِ سافٹ گژھن۔ یَپٲرۍ نیوٗ أسۍ بانہٕ اَکھ، اَتھ منٛز ترٛاوو أسۍ تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَتھ منٛز ترٛاوو وۄنۍ أسۍ گَنٛڈٕ، یَتھ منٛز گۄڈٕنٮ۪تھٕے نیُک نیُک کٔرِتھ اوس تھوٚمُت۔ گَنٛڈٕ چھِ أسۍ وۄنۍ اَسہِ تیٖتِس کالَس فرٛاے کَرُن، ییٖتِس کالَس نہٕ یہِ گولڈَن برٛاوُن گژھِ۔ گَنٛڈٕ یُتھُے فرٛاے گژھِ، اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ تَتھ منٛز مَرژٕوانٛگَن چَمچہٕ زٕ، بیٚیہِ ترٛاوو وۄنۍ أسۍ تَتھ منٛز آب اوٚڑ کَپ۔ مَرژٕوانٛگَن کَرو وۄنۍ أسۍ گَنٛڈَن سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، مَرژٕوانٛگَن تہِ گٔے اَصٕل پٲٹھۍ فرٛاے، یِمو دیُت تیٖل واپَس۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز پاچہِ ایڈ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ پاچَن ہُنٛد سٹاک اَتھ منٛز ایڈ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ ٹھانٛڈ تیٖتِس کالَس، ییٖتِس کالَس اَمِچ گرٛیوی کَم گژھِ۔ 10 مِنٹہِ بعد والو وۄنۍ أسۍ یہِ بۄن۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ ییٚتٮ۪ن بالکل تیار۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔